بدري مطلب اخلاق قسن ريتاسين مثلا توحيد سيد قسن انسان شرك شرك شنو نجس تمج قسن انسان دورا سو بدعاته ونيش تزورا سو شرك نش باكر بدعاته ونيش بدخلك نش يمسري شيء معنا ثاون كات تمي طهرتك اشا يوشي دلوك باخاسون يكت يكت شيء بار نش بار اكيد اسمس اعتقاد اسمس او ظاهري پاک آسون چھ اس کج پڑھن یقیت فقہ اس مس ٹھیک چھا شاباش پتون اس کی یس زن اس ون کس معنی چھ تھاون طہارہ طہارت ون اس کی یس تھاون اس زی چیز یل اس حاصل گژھن حدث زوال الحدث یل حدث گژھ دور و و ارتفاع النجس بے خبث خبث خباست خبث چھ بد نجس آسن چھوڑے خباستی نجاست دی گو اس منا رفع الحدث حدث کو دور کرنا اور نجاست سے پاک ہونا یم زی چیز چھے اس معنی تھاون یس اس طہارت چھے پڑھن کم سید کت تعلق سید نمائز ہیں جس ٹھیک چھا یس عبادت سید گو حدث کت ہونا شاباش حدث کیا شواس یہ لیسی پاس کن پھرو دلچہاں پرابلم حدث کت چھے اس منا حدث اچھا اسے حدث کیا شو آسن سو چاہے ظاہری آسن کن معنوی سو چاہے سن معنوی نجاست خباست کیا شو آسن ظاہری حدث یوشو سکم سید کیسے پاک آب سید ضروری یا یستت قائم مقام آس سو کیا گوئی تایم البتہ نجاست کم سید کیسے پاک تم خود دوشی آب ضروری نا تم خود دوشی آب ضروری نجس نجاست جو چیز آس تم خود چھ آب ضروری کی تتھون اس کی مزا اگر بچ کر پیشاب پت حقی پانے تاپس رو مٹرس مثلا اور یم سات یم اثر زائل گو مطلب ات چھن میں کہیں باسن نہ مشکی تو گو پاک پانے ام خطر چھن ضروری آب چھکن کلیئر گوا ہاں بیا کیا ونیا وس ہاں ہر کن چھن نہ چھ سس اس پت کیا ونس بیا بے ونیا وس کی حدث دور کرنے خاطر چھ نیت کی ضرورت امہ ورائے گژھ نہ حدث دور البتہ نجس دور کرنے چھ ضرورت نیت کی یہ پانے گژھ کان چیز ہکہ پانے اس ونا اسے نیت ہی کرم چھن صحیح امہ خاطر چھ نہ ضرورت کی بے کیا ونا اس بیا سوور ونا اس چھ مشراون ہاں شاباش حدث چھ ضروری کہ ایک نجس ستھ پتہ زیادہ اونٹ ماز مثال ون کھی کان ونچ کان بہ وضو امہ پہ کھیم اونٹ ماز کھیوا کان نجس مگر یہ ہوں عبادت کرت کی پھٹ وضو بظاہر نہ یہ کیا پھٹ اس کت کور کی دپ نا یہ شرعی طور حکمن چھ ون امہ خطر لائق عبادت خطر ٹھیک ضروری کیا کرن تیل یاد وضو کرن یا مثلا اس ونو مثلا اس گیس نیر میاد مز گیس چھ ناپاک آسان ات شریعت من حکم پاک آسان طاہر یہ درو مگر اس ہوں وی بلا وضو نماز پڑھ امہ لگو یہ بعض پاک آسان ٹھیک امہ پہ ون ات حدث قسم حدث اکبر و حدث اصغر حدث اکبر و حدث اصغر حدث اکبر گو یل غسل گھس لازم یل غسل گھس یعنی وی آو بوڑ کان سو چیز اس رکاوٹ یس اس ہوں وی عبادت کرت اور حدث اصغر گھس یل اس کیا گھس یل اس وضو گھس لازم اگر وضو اگر کان چیز اس کان صفت اس من لبن یون سو چھ اس رکاون عبادت نش بظاہر چھ سو نجس کہین مگر اس تیل اس فرض اس کرو گوڑ وضو تیل ونو تیل چھ حدث اصغر تیل چھ حدث اگر اس کان چیز سو چیز مثلا ون چھ کان ون درائے کان شخصس مطلب امس گو احتلام ٹھیک چھا احتلام پتہ درائے امس منی منی ہند خروج گو اس ونان منی چھ نجس منی چھ نجس کن پاک مگر امس گو کان چیز نجس نہ یہ پاک مگر پاک خروج گھنہ پتہ تہ امس یہ ہک نماز پڑھت کیاز ہک پڑھت کیا امس من وصف یو سو لبن حالانکہ سہ نجس مگر یہ ہک عبادت کرت کی گو اگر اس کان وصف سہ آو لبن یم سی فرض گھس وضو تتھ ونو حدث اصغر
اگر أس کانچ چیز اس چلب نہ یا اس کیا یمس اس غسل گس فرض سو گو حدیث اکبر سو گو حدیث اکبر ٹھیک چھا کلیر گوا کن ون یم سات اس ام پت چھ اس کتاب ول ون تو وچھو ام پت گش ونن انواع المياء ثلاثه آبش وين ترقسم شاباش اصل چھ اسی وچھو ون کوش چیز چھ یم سی اصلی حدیث گس دور سوچا آب کیسا چھ ملت آب گو تیل کری گوڑی آب اس میں ڈیفائن اگر اس حدث سے دور کرن تم خود رشت آب ضرورت کیا ہر کان آب سے حق ویس پاک گیسد کین تحتش اس تھاؤنی خیال کہ کس آب چھ سو یسیس پاک کری کس آب چھ سو یسیس پاک کری کس آب چھ سو یسیس پاک کری شاباش اچھا اچھا ترہ قسم آب گو تہور تو وشی مشہ لکھوں تہور اس کے لکھا تہور ما ان تہور بیا گو طاہر بیا گو نجس اس کو یاد رکھیے براڈلی چھ اس ترے قسم طہور گو سو آب اس پان تہ پاک آس اور ات مز اس صلاحیت کہ یہ کر اس تہ پاک کیا آس پان تہ اس پاک اس تہ کر پاک ات ون اس ماءً طہورا ماءً طہورا ٹھیک چھا بیاکھ آب گو سو یتھ نہ یس پان پاک آس مگر صلاحیت آس اس کر سو پاک کہین یہ دم ام سی ہکو نس وضو کرت کہین تریم گو نجس نجس گو سو آب یتھ من تری من کان چیز آس بدلیومت نت آس ٹیسٹ بدلیومت کیا کیا داخل گھنہ پہ نجس داخل گھنہ یہ تھو ضروری آ مثلا ون کان چیز ون آب بان آب بانس من سدیو اتری بوتل مثلا کیا یم سات اتری بوتل سدے ات من ات گو آبس ٹیسٹ چینج آ گوس مثال اس دمو فرض کرو گوس یا مے سیل قدر وی ون تو مے اخ چیز ات گو ٹیسٹ چینج یہ نجس ہا شریعت گو نجس توی نجس گو یہ آ نجس گو یہ نجس گو نہیں کیا نجس گو ہے نجس گو پیر صاحب اچھا اچھا نجس گوا گو نجس شاباش اس مون اس چیز آبس من پی سہ گھس گوڑ پان نجس کیا یہ اتر بوتل چھ نجس مہ نجس یہ گوڑے وچن اس بعض اس وچن یل نجس گھس داخل پت بدلے ات تری من کان وصف تیل ونو کہ یہ ہسا چھ نجس گو پت چاہے یہ آب کثیر چھا یا قلیل یہ بحث کی کانچ دپان حض اگر مثلا زیادہ آب آس پتہ اگر اتھ من پی تیل نجس تم تہ دلائل مگر تمن پہ تم صحیح دلائل تم مضبوط دلائل کی اس نش معیار آب تیل نجس یل ات من نجس گھس داخل پتہ کیا سہ قطرے اگر ام اثر کور اگر ام اثر ام بدلو ات آب ام بدلو ات ٹیسٹ یا بدلو نس مشک نت بدلو نس کلر کلر ٹیسٹ اور سمیل تیل چھ نجس تیل روز یہ آب ون اس ہکو نا ام سی وضو کر اد تت نے بدلی ہی اد مت بدل تنا ون ات گھس بدلن اگر نہ بدلو تیل نجس کہین نجس داخل گھنہ ست بدلے بن نہیں نجس کہین یل زن کہ ترے چیز ترے من اخ چیز گھس خراب یا گھس امی کلر گھن چینج نت گھس ٹیسٹ امی بگڑن نت گھس مشک یون اگر نجس گو داخل ام پت چھ آبس گرینے تیل ونو یہ صاف مثلا ات من کر پیشاب مثلا ات بدلے کی نہ یہ کت نجس کلیئر گوا گو اس ون فی الحال آبس ترے قسم آب گو آب طہور سہ کس آب طہور گو شاباش دوم امچ ڈیفنیشن کیا امچ امچ ڈیفنیشن چھ یہ ماءً طہور گو سہ یس زن پنس اصلی سٹرکچرس پیٹھ قائم آس یتھ پیٹھ ربن پیدا آس کورمت اللہ تعالیٰ نے جس طریقے اور طرز پہ اس کو پیدا کیا ہے یہ اسی پر قائم ہو اتھن طہور
گو یس پنس اصلی نیچرل معیارس پہ قائم آس مثلا نظرب المثال بعض اوقات کن جائے کہرس کہر آبس مشک چھا کن اس گنزرا ہونا سو ناجس کن کیا کہر آب نیچرل چھٹی مثلا تھی دپو ون حض اخ چیز سمندرس من نون آب تک چھا ٹیسٹ آسان چینج گومت آ کیا نون آب کیا ہیکو تم سو کر اوا ہیکو کیا تمیک نیچر تھی نبی کریم صلی اللہ علیہ وسلم گو سوال صحابہ قرار سفر کر سمندری سفر اچھا کی کلیل آب ست سو چو کرو تم سو نبی کریم صلی اللہ علیہ وسلم فرمو کی نا سمندر آب تہ خطر تہور یعنی تہور مطلب گو تھی ہوں سو اس یہ آب سہ ہوں تھی چیت تھی اس آب پان سہ ہوں تھی چیت البتہ وضو ہوں تم سی اچھا دپان نا تھی نن مز تھی ٹیسٹ چی آب ٹیسٹ تھی دپ نا تھی پن سٹرکچر سہ گو یل کن چیزس پن اور مشک آس سہ آس ایکسٹرنل چیز سی داخل گومت سہور سہور رود آب ات مان ثک مشک سہ چل تہور کلیئر گوا واضح گوا یا ام پہ گو نج طاہر طاہر گو سہ آب اس زن تہور اس مگر ات مز گو طاہر چیز داخل پہ بدلو ات ناو ات بدلو ناو مثلا یہ آب تہور چون وی نلکہ پہ آب بالٹین یہ تہور کن نجس کن طاہر یہ تہور طاہر نی تہور کیا یہ صاف ام پہ ووتھ سہ گھر اتن دودھ گلاسا کھڑا اور دودھ گلاس سدو ات من زومت دودھ چھا کورمت دودھ چھا وٹ ایور کیا یہ ات من سدو ام بگول ات کیا ات ونوا یہ آب ون کن ات ون یہ بنو دود آب دود آب دود آب یہ اس تہور مگر ات مز گو رت چیز داخل اس ونو ات ہے آب کرو نا ضائع چت ہیکو یہ مگر وضو ہیکو نہ کرت یہ تہور کی یہ طاہر طاہر نا نا کیا یہ ما رود وی آب ون زن نیک دہن نفر ہایا دپ یہ آب تم کیا ون ثے تم دپ یہ دود یا دود آب ون تم ون نا یہ آب یل آبس بی اگر عرف عامس من ات ون دود آب نون آب کھنڈ آب لس آب شربت آب حالانکہ شربت آسان طاہر اس ہیکو شربت سو وضو کر نا کیا ما چھ آب کیا اللہ تعالیٰ فائن لم تجدو ما ان یل نو تہ آب لبیو گو اس وچھن آب اس وچھن دود آب یہ کی افراد دپان نا تم کور دود ست وضو دود ست کتی وضو دود لکوڈ مگر سہ آب کی اللہ چھ ونان آب یل نو تہ لبیو تیل کریو تہ تیمم گو آب کت ونو اس عرف عامس من دودس ونوا نا شربتس ونوا رسنا تلو تہ ترو تس ونوا تہ ترو کھنڈ آبس تت ونوا تت گو نا ٹیسٹ چینج تت گو ٹیسٹ چینج البتہ نیسس من تہ گھن ٹیسٹ چینج مگر تت منہ نجس چیز طاہرس من تہ گھن نجس یہ ہسا یہ ٹیسٹ چینج مگر طاہر اس ونو آب کرو نا ضائع کہ ہیکو یہ پنہ کھین خاطر استعمال البتہ وضو یہ نا ام ست ات ونو طاہر آ اگر نجس گو داخل کت پہ یہ وضو آ اگر نا اثر گو سہ من تہ محسر محترم اچھے زی چیز مے دپ نا نا سہ وچن وچو بہ کر پہ وعدے اگر فی الحال اون صاف آب یہ اون ٹھے مثلا ناگ مز ون ٹھے وضو ام سا کر ہیکا کر آہن اگر ایکسٹرنل کان چیز گو داخل ایکسٹرنلی ہیکن وی زی چیز داخل گھت یا گھس طاہر چیز داخل نت گھس نجس طاہرس من وچن اگر کمی گو طاہر داخل مگر رنگ بدلو نا کہین یہ رود تیل تہ آب تیل تہ ہیکو وضو کر کیا یہ درو نا آب مز نبر مطلب بعض اوقات گھس کان دود پھیور تم سی مکلو یہ اچھا وچن یل یہ آب یل یہ ایکسٹرنل ایجنٹ یل داخل گو یہ گھس نا ات پانس غالب گھس نا یہ گھن ات کہ زن لک ون ہے یہ آب مثال تھی دپ نن نن پھول گو ات مز ام پہ وچھ مز ات نن آب نن مز گومت تیل یہ تہور ون اگر ٹھیک دپ اللہ یت وچھ آب ات گو نن مز تیل ون یہ تہور تیل یہ طاہر
گوٚو اَسہِ چھُ وٕچھُن اَثر. اگر کانٛہہ تہِ ایٚکٕسٹرنَل چیٖز گژھن زٕ دٲخل، یا گژھِ طاہِر نَتہٕ گژھِ نجِس. طاہِرَس منٛز تہِ چھِ اَسہِ وٕچھُن اَمہِ یہِ چھُوا غٲلِب آوا وۄنۍ یہِ آبَس پٮ۪ٹھ کِنہٕ یہِ چھُ کَمٕے. اگر یہِ ماینوٗٹ چھُ اَثر گوٚو نہٕ کِہیٖنۍ اَمیُک تیٚلہِ چھُ توٚہُر، تیٚلہِ تہِ چھُ یہِ توٚہُر. پَتہٕ چاہے سُہ کانٛہہ تہِ چیٖز گژھن دٲخل، سُہ آسہِ طاہِر. کٕلیَر گوٚوا؟ مثلاً تُہۍ چھُو کَران کٲم، تُہۍ چھُو آب آبہٕ بَلٹِن أتھی، اَتھ منٛز سیٚدے صابنہِ چٲٹۍ چھو تُہۍ، اَتھ منٛز نیرِ سۄ سیٚدے اَتھ منٛز. مثلاً تۄہہِ کھۄروٕ یہِ جلدی، تُہۍ یُتھُے وٕچھِو اَتھ منٛز چھُنہٕ آبُک وۄنۍ اَثرا، صابنہِ ہُنٛد اَثرا کِہیٖنۍ تہِ. بعض اوقات اگر تُہۍ باسیو اَہن سا یَتھ گوٚو صابنہِ ہُنٛد اَثر، یا آو غٲلِب تہِ اَتھ پٮ۪ٹھ، ٹھیٖک چھا کِنہٕ، یا مُشُک گوٚو، تیٚلہِ چھُ یہِ طاہِر. تیٚلہِ ہیٚکٮ۪کھ ژٕ تیٚلہِ ہیٚکٮ۪کھ ژٕ یہِ کُنہِ اِستعمال کٔرِتھ، ٹھیٖک چھا کِنہٕ. البتہ وۄنۍ صابَن ہیٚکٮ۪کھ نہٕ ژٕ صابنہِ آب ہیٚکٮ۪کھ نہٕ ژٕ چٮ۪تھ کِہیٖنۍ تہِ، ٹھیٖک چھا. یا پَلوَن ہیٚکٮ۪کھ ژٕ اِستعمال کٔرِتھ، پَلوَن ہیٚکٮ۪کھ ژٕ اِستعمال، البتہ وضوٗ ہیٚکٮ۪کھ نہٕ اَمہِ سۭتۍ کٔرِتھ کِہیٖنۍ تہِ. یِتھَے پٲٹھۍ چھُ اگر وۄنۍ یہِ غٲلِب گوٚو تیٚلہِ چھُ یہِ طاہِر، اگر نہٕ غٲلِب گوٚو تیٚلہِ چھُ توٚہوٗرٕے. وۄنۍ چھُ دوٚیِم ایجٹ اگر نجِس گوٚو دٲخل، اَتھ منٛز تہِ چھُ اَسہِ وٕچھُن اگر یہِ نجِس دٲخل گوٚو أمۍ بِگوڑا اَتھ کَلَر ٹیسٹ یا ہُہ، اگر بِگوڑنَس تیٚلہِ چھُ یہِ نجِس، اگر نہٕ تیٚلہِ تہِ چھُ یہِ توٚہوٗر. دۄنوَے گٔیے چیٖز توٚہوٗر، سٕٹرٛکچَر گژھِ نہٕ بدل کینٛہہ. اگر تۄہہِ چھُوا مارکر چھُ ییٚتٮ۪ن، بہٕ دِمہٕ تۄہہِ ییٚتٮ۪ن یہِ وضاحت ییٚمہِ سۭتۍ ہاو بہٕ. یہِ چھُ الما، یہِ گوٚو آب، یہِ آب چھُ توٚہوٗر، یہِ چھُ توٚہوٗر. نیچرٔلی چھُ ہر کانٛہہ آب آسان توٚہوٗر. وۄنۍ چھُ اکھ کنڈِشن، یہِ آب یُس چھُ یَتھ منٛز گوٚو کانٛہہ چیٖز دٲخل، مگر یہِ چیٖز چھُ پانہٕ طاہِر، یہِ چھُنہٕ نجِس، یہِ چھُنہٕ نجِس کینٛہہ. اگر یہِ یَتھ منٛز دٲخل گوٚو اَمہِ پَتہٕ چھِ زٕ چیٖز، یا ترٛایہِ اَسہِ اَثر، اگر اَثر گوٚو تیوٗتاہ کہِ ییٚمہِ سۭتۍ گوٚو اَتھ کانٛہہ تہِ چیٖز چھِنہٕ کَلَر ٹیسٹ آر سُمیل، تیٚلہِ وَنو یہِ روٗد وۄنۍ طاہِر، توٚہوٗر منٛز درٛاو بَنیو طاہِر، یعنی وضوٗ ہٮ۪کو نہٕ اَمہِ سۭتۍ کٔرِتھ کینٛہہ، نہ ہٮ۪کو غسلہِ جِنابت کٔرِتھ. باقٕے یہِ چھِ کَرُن چھُ تہِ کَر ژٕ، ژےٚ ہیٚکہِ سکوٗٹی چھٔلِتھ، ژےٚ ہیٚکہِ کانٛہہ تہِ چیٖز اِستعمال کٔرِتھ چٮ۪تھ. آ اگر صابنہِ وۄنۍ اگر ہٮ۪کھ ژےٚ صابنہِ ووت نہٕ ہٮ۪کو چٮ۪تھ، پَتہٕ چھُ وٕچھُن اگر پَتہٕ میڈِکٔلی آسہِ کانٛہہ چیٖز نہٕ زَرٮ۪ر واتہِ تیٚلہِ کَتہِ ہٮ۪کو. مطلب وۄنۍ اگر دۄد پھیُر گوٚو تیٚلہِ ہیٚکٮ۪کھ چٮ۪تھ، اگر کھنٛڈ گوٚو تیٚلہِ ہیٚکٮ۪کھ چٮ۪تھ، اگر نوٗن گوٚو تیٚلہِ ہیٚکٮ۪کھ چٮ۪تھ، اگر رَسنا گوٚو تیٚلہِ ہیٚکٮ۪کھ چٮ۪تھ، اگر تٔمۍ مثلاً مگر وۄنۍ اگر سُرُف گوٚو تیٚلہِ ما ہٮ۪کو چٮ۪تھٕے، صابَن تیٚلہِ ما ہٮ۪کو چٮ۪تھ، ٹھیٖک. یِتھَے پٲٹھۍ چھُ نجِس، نجِس آب چھُ یِہوٚے توٚہوٗر آسان، مگر یہِ کَر چھُ گژھان نجِس ییٚلہِ اَسہِ منٛز نجِس چھُ کانٛہہ چیٖز دٲخل گژھان. پَتہٕ تہِ چھُ وٕچھُن اگر نجِس دٲخل گوٚو آبَس منٛز کیٛاہ أمۍ بِگوڑا اَتھ کَلَر، کَلَر بِگوڑنَس نہ حظ کِہیٖنۍ بِگوڑنَس نہٕ، چلو ٹیسٹ ما بِگوڑنَس نہ حظ تِتہِ نہٕ کِہیٖنۍ، نہ حظ سُمیل ما بِگوڑنَس نہ حظ تِتہِ کِہیٖنۍ، تیٚلہِ چھُ یہِ بیٚیہِ توٚہوٗر، طاہِر نہٕ کینٛہہ توٚہوٗر. آ اگر چاہے طاہِرَس منٛز کانٛہہ تہِ چیٖز غٲلِب یی یا توٚہوٗر نجسَس منٛز، تیٚلہِ چھِنہٕ یِم دۄنوَے قابلہِ قبوٗل. مطلب أسۍ نِمو وٕنۍ ژھٹرَس، ژھٹرَس سۭتۍ ہٮ۪کو وضوٗ کٔرِتھ، سُہ چھُ آبٕے مگر تَتھ چھُ گوٚمُت رَس غٲلِب، تَتھ کیٛاہ وَنو أسۍ ژھٹرَس، چٮ۪تھ ہٮ۪کوا؟ کانٛہہ دَپہِ نہ حظ بہٕ کَرٕ ہا وضوٗ اَمہِ سۭتۍ ژھٹرَس سۭتۍ، ہیٚکیٛاہ کٔرِتھ؟ نہ. دۄدٕ سۭتۍ ہیٚکیٛاہ وضوٗ کٔرِتھ؟ لَسہِ سۭتۍ ہیٚکیٛاہ وضوٗ کٔرِتھ؟ گوٚو اَسہِ سُہ چھُ طاہِر مگر توٚہوٗر چھُنہٕ کینٛہہ. گوٚو نجِس چھُ، یِم چھِ اَسہِ ترٛےٚ چیٖز کٕم آبٕکۍ، کٕلیَر گوٚوا؟ اَمہِ پَتہٕ کیٛاہ چھُ یہِ؟ ژےٚ گوٚو نہٕ کِتاب دِکھنی؟ بابُل آنہِ نہ ہُہ مۄکلو اَسہِ، اَچھا نجِس مۄکلیو اَسہِ، ٹھیٖک چھا؟ ٹھیٖک چھُ، سُہ گوٚو بابُل آنہِ تیٚلہِ بیٚیہِ ساتہٕ پٔکِو سا.